دوٚپمو، پوو مےٚ، بسم اللہ توکلت علی اللہ، پوو مےٚ پتھر۔ وۄنۍ کیٛاہ چھُ کرُن؟ کٔر مےٚ أمِس گردنہِ تھپھ۔ وۄنۍ چھِ مےٚ شرٛاکھ لاگٕنۍ۔ وٕچھ نا، گۄڈٕ چھِنہٕ یہِ رَنان، چھا؟ وۄنۍ یِم میٖم تٔمِس سٲری آسن، اگر نیت سٲری پَرن، گٔیو ٹھیٖکھٕے۔ ٹھیٖک۔ إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ تیُتھ کال چھِ شرٛاکھ لاگٕنۍ۔ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين۔ ٹھیٖک۔ آ، یہِ ہن سمجھ؟ ییٚلہِ یہِ ہن پٔر، پتہٕ پرن سٲری۔ اگر یہِ ہن پرن نہٕ سٲری کینٛہہ، اگر یہِ ہن مان ژٕ پرن وول یوت پرِ، گوٚو ٹھیٖک۔ گوٚو ٹھیٖک۔ اگر وۄنۍ سٲری آسن، یِم ژور آسن، پانٛژھ، یِم گژھن سٲری پرن اللهم لك۔ شرٛاکھ تہٕ گردن کُن لٲگِتھ۔ اللهم لك۔ ومنك۔ ومنك۔ بسم الله، الله، بسم الله، الله، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر، الله أكبر۔ یِم چھِ تکبیرات جٲری تھاوٕنۍ، یہِ چھُ بہتر، ییٖتِس کالس أمِس زوٗن نیرِ۔ کم از کم چھِ ترٛےٚ رگ ژٹنہِ، ژور رگ چھِنہٕ ژٹنہِ کینٛہہ۔ ترٛےٚ رگ چھِ ژٹنہِ، یۄس ژوٗرِم چھِ آسان، ژوٗرِم گژھِ أمِس گردن جُدا تیٚلہِ۔ ٹھیٖک۔ ترٛےٚ، کم از کم چھِ ترٛےٚ رگ ژٹنہِ۔ ہوا نوڈ، ہوا شاہ نوڈ یتھ ونان چھِ، شاہ نوڈ، بتہٕ نوڈ، بیٚیہِ کُس تام بیٛاکھ نوڈ چھُ آسان۔ اہن سا۔ اتھ چھُنہ ییٚمِس یہِ قۄربان آسہِ، تٔمِس چھُ ناو وۄنۍ بوٗز ہا یہِ۔ ٹھیٖک۔ تُہۍ کِتھ وٲتِو جلد ژٔکِس پٮ۪ٹھ؟ نہ، مےٚ دوٚپ تۄہہِ ما گوٚو۔ یہِ ہن مۄکلیوا؟ یہِ ہن مۄکلیو۔ درٛاو أمِس زُو۔ ٹھیٖک۔ اہن حظ۔ زنٛگ تہِ مۄکلے۔ ٹھیٖک، گوٚو یہِ زُو، گوٚو أمِس مۄکلیو۔ وۄنۍ اگر تُہۍ صٲحبہِ مٲلِک چھِو پانے نیت تہِ پران، پانے چھِو قرآن تہِ پران، تُہۍ چھِو پران کیٛاہ؟ ٹھیٖک۔ کھَش تہِ چھِو پانے کران۔ تُہۍ ییٚلہِ دُعا پٔرِو، اللهم تقبل مني، تۄہہِ چھُو نہٕ تۄہہِ ڈالُن، تۄہہِ چھُو ڈایریکٹ مني پرُن۔ مني پرُن، آ، اگر اللهم تقبل مني، یعنی میٲنۍ قربٲنی کر قبوٗل۔ یعنی بہٕ چھُس صٲحبہِ مٲلِک، صٲحبہِ مٲلِک یعنی صٲحبہِ قربان۔ قربان کوٚر۔ اللهم تقبل مني كما تقبلت من خليلك إبراهيم عليه السلام وتقبل محمد عليه الصلاة والسلام وحبيبك محمد۔ ٹھیٖک۔ وۄنۍ اگر مثال تُہۍ پٔرِو ییٚمِس نیت۔ ٹھیٖک۔ ہے ؤلِو حظ نیت پٔرِو، یا ہے نیت پٔرِو، یا مولوی صٲب نیت پٔرِو۔ وۄنۍ چھُنہٕ مني پرُن کینٛہہ۔ مني چھُنہٕ ترٛٲیِتھ۔ وۄنۍ چھُ پرُن اللهم تقبل، گوٚو ٹھیٖک؟ تقبل۔ من۔ مثال، ییٚمہِ سۭتۍ باب صٲبَس چھُ ناو محمد حفیظ ابن عبد الرحیم میٖر۔ ٹھیٖک۔ من محمد حفیظ ابن عبد الرحیم میٖر۔ بس، یِژٕے ہن۔ یِہنٛدِ ناوٕ خٲطرٕ قربان آسہِ۔ آ، اللهم تقبل من محمد حفیظ ابن عبد الرحیم میٖر، ٹھیٖک۔ كما تقبل۔ وۄنۍ زن آسہِ مولوی صٲب، واریاہن خٲطرٕ۔ وۄنۍ چھُ واریاہ، تھٔدۍ وۄنۍ۔ یہِ ہن پَر نا، گوٚو۔ پَتہٕ چھُ وَنُن یہِ، پَتہٕ چھُ ییٚلہِ یہِ ہن مۄکلہِ، أمۍ سُنٛد ناو ووٚن نا، پَتہٕ گوٚو من عمران ابن محمد عمران ابن غلام قادر۔ میٖر۔ میٖر۔ پَتہٕ گوٚو بیٚیہِ من محمد یاسر ابن محمد مقبول شیخ۔ من عبد الرحمن۔ من چھُ سۭتۍ ترٛاوُن تہٕ ناو پَکناوُن۔ زبردست۔ سمجھ یِوان؟ عبدالرحمن۔ خۄدایَس سٕنٛدۍ قۄربٲنی۔ صدق۔ آمیٖن۔